اہل حدیثن چھِنہٕ پَیی کہِ مےٚ ووٚن نا گۄڈَے، اَسہِ کیٛاہ چھِ، اَسہِ چھِ پرابلم کہِ أسۍ چھِ خاندٲنی۔ أسۍ چھِنہٕ سُہ اہل حدیث کینٛہہ یِم سٲنۍ بُزرگ ٲسۍ، یِمو کانٛہہ چیٖز باطلس مُقابل حق زیٖنِتھ تَتھ اتباع کٔر۔ أسۍ کیٛاہ چھِ؟ مول اوس اہل حدیث، بہٕ تہِ چھُس اہل حدیث۔ یہِ چھِ سٲنۍ پرابلم۔ اور آگے دیکھو ہوتا ہے کیا، یہِ کۭژاہ خرٲبی گژھِ۔ آز چھِنہ بَنیمٕتۍ، آز چھِ بَنیمٕتۍ حنبلی سلفی۔ کیٛاہ چھِ؟ ییٚتہِ چھِ اَکھ پارٹی، تِم چھِ اَتھٕ گنٛڈان کَتہِ نَس؟ نَرِ۔ آگے آگے دیکھو ہوتا ہے کیا۔ اصلی یُس اہل حدیثس روو، سُہ روو منہج الاستدلال۔ تہِ کیٛاہ گوٚو؟ منہج الاستدلال۔ اگر أزیُک اہل حدیث ونان چھُنہ، یتھ مسلس منٛز چھُ اختلاف، اتھ منٛز چھُ اکھ قول یہِ تہِ، آز رٹو یِہوٚے، یِہوٚے چھِ خرٲبی۔ اَوَے ووٚن مےٚ کہِ ییٚتہِ چھُنہٕ وۄنۍ، اگر کٲنٛسہِ آسہِ ہے نا پَے، آسہِ ہے نا کٲنٛسہِ، دَپہِ ہے، ہے وَلہٕ مےٚ چھَنہٕ پَے کینٛہہ، مےٚ بوٗز آز نٔو کَتھ، یہِ چھُ دَپان کٲشُر، مےٚ کیٛازِ چھَنہٕ پَے؟ أمۍ کیٛاہ ووٚن؟ یہِ چھُ یہِ المیہ۔ گوٚو موجوٗدٕ دورَس منٛز کیٛاہ چھُ؟ علماہن ہٕنٛز زیادٕ ذِمہٕ دٲری بنان نوازلن منٛز شرعی حُکُم۔ اتھ منٛز کیٛاہ کیٛاہ چھُ تھاوُن اِنسان یاد؟ قرآنس منٛز نیرِ، مثلاً، قرآنس سۭتۍ رلہِ کانٛہہ چیٖز۔ مثلاً، ییٚتہِ چھُ جوان چٮ۪وان کوریکس، چھِنہ چٮ۪وان؟ اتھ یہِ پٮ۪ٹھ ژھانٛڈو أسۍ شرعی حُکُم۔ اَمیُک ذِکر آوا؟ یہِ کَروس قیاس۔ یہِ کَروس قیاس۔ یا کانٛہہ تہِ میڈِسن کَرِ استعمال اِنسان، ییٚمہِ سۭتۍ نشہ آسہِ گژھان، اَتھ کَرو قیاس کَتھ پٮ۪ٹھ آسہِ؟ کوٚر اجتہاد۔ گوٚو قرآن، حدیث، اجماع، قیاس۔ یِم چھِ ژور متفق علیہ دلیل۔ یِمن پٮ۪ٹھ کَرِ اِنسان عمل، مسائلن ہُنٛد حل نیرِ پانَے حظ۔ یِمو منٛز نیرِ نہٕ، مقاصد شریعت پٮ۪ٹھ کَرو عمل حظ، سورُے نیرِ پانَے حظ۔ کُس مسلہٕ چھُنہٕ یتھ متعلق نہٕ علماء کتھ کٔرمٕژ؟ کوئی بھی مسئلہ دے۔ اکھ مسئلہٕ دِ۔ وُنہِ چھِ آسان مسئلہٕ پٲدٕ گژھنَے، علماء چھِ آسان بِہِتھٕے۔ اور وٕنکیٚس چھِ دُنیاہَس منٛز یِم نہ اَسہِ واریاہَن جایَن، اکھ چھُ مکۃ المکرمس منٛز فقہ اکیڈمی، رابطۃ العالم اسلامی انڈر۔ تِمن چھِ آسان ییرلی، یہِ ؤریَس منٛز کوارٹرلی آسان تِمن اجتماع، ییٚتہِ یِمن مسٲیلن پٮ۪ٹھ ڈِسکس چھُ یِوان کرنہٕ۔ IVFس متعلق چھُ 1936 منٛز قرارداد پاس گٔمٕژ۔ اَسہِ کر بوٗز؟ 1936 منٛز گٔمٕژ قرارداد۔ یوٗرپس منٛز کر آسہِ درٛامُت یہِ؟ بہرحال، ونُک چھُ یہِ مقصد کہِ اِنسانس چھُ گۄڈٕنیتھ ایٖمان تھاوُن، میون دیٖن چھُ مُکمل، یہِ چھُ پرٛٮ۪تھ کُنہِ زمانہٕ خٲطرٕ صالح تہٕ پرٛٮ۪تھ کُنہِ جایہِ خٲطرٕ کیٛاہ چھُ؟ صالح۔ الی یوم القیامہ، قیامت کِس صُبحس۔ وۄنۍ کیٛاہ چھُ فقہ النوازل؟ نوازل مطلب کیٛاہ گوٚو؟ نازلہ گژھِ سُہ چیٖز، سُہ مسلہٕ یُس مُسلمانن درپیش یی اور وہ شرعی حکم کا محتاج۔ ہر سُہ مسلہٕ یُس جدید آسہِ، یُس آسہِ جدید آسہِ اور وہ شرعی حکم کا محتاج۔ البتہ کینٛہہ مسٲیِل چھِ تِم یِمن متعلق آلریڈی علماو برونٛٹھ کتھ چھِ کٔرمٕژ۔ یعنی أسۍ ییٚلہِ ونان چھِ نازلہ، نازلہ مطلب گوٚو کہِ پرٛانٮ۪ن کِتابن منٛز چھُنہٕ اَمیُک ذِکر میلان۔ کینٛہہ مسلہٕ چھِ میلان حظ اِکا دُکا۔ مثلاً مثال دِمہٕ بہٕ تۄہہِ، ایکٹنگ، ایکٹنگ کرٕنۍ۔ یِم مسلہٕ چھُ پرٛانیو فقہاو پنٕنۍ کِتابن منٛز۔ تَمہِ دۄہ کیٛاہ اوس؟ زیادٕ سے زیادٕ اوس کانٛہہ خطیٖبس لاگہِ ہا کانٛہہ حظ، کانٛہہ لاگہِ ہا اُستادس، یی اوس آسان۔ مگر آز کیٛاہ چھُ؟ آز چھُ نٮ۪صٕف دُنیا ایکٹنگ منٛزٕے مُلوث، چھُنہ؟ آز چھِ علماء اتھ مسلس ونان، یہِ ہسا چھُ نازلہ۔ کمہِ اعتبار؟ امہِ اعتبار نہٕ کہِ یہِ اوس آلریڈی فقہ اسلامس منٛز موٗجوٗد۔ پرٛانہِ ابن الجوزین چھُ لیوٗکھمُت یہِ پننِس کِتابہِ منٛز۔ یہِ چھُ واریاہ علماء کوٚرمُت ذِکر حظ۔ مگر بکر ابو زید چھُ اکھ مشہوٗر عٲلِم، ریسنٹلی گُزریو سُہ سعودی عربس منٛز۔ تٔمِس چھِ اکھ کِتاب لیٖکھمٕژ فقہ النوازل، تتھ منٛز چھُ لیکھان سُہ یہِ مسلہٕ تمثیل۔ اتھ چھِ عربی پٲٹھۍ ونان تمثیٖل، کٲنٛسہِ لاگُن، کٲنٛسہِ ہٕنٛز ایٚکٹِنٛگ کَرٕنۍ۔ آز کَتھ منٛز چھِنہٕ ایٚکٹِنٛگ؟ فِلمہٕ چھِ، سیٖریَل چھِ، باقٕے باقٕے چیٖز چھِ آسان۔ کینٛہہ چھِ آسان کَمہِ خٲطرٕ؟ ہیٚچھناونہٕ خٲطرٕ، کینٛہہ چھِ آسان ایٚنٹرٹین خٲطرٕ آسان۔ بہرحال، ییٚمہِ ساتہٕ یہِ فن بنیو نا، بنیو واریاہ بوٚڑ بنیو، علماء کوٚر یہِ کتھ منٛز شٲمِل؟ کتھ منٛز؟ فقہ النوازل۔ حالانکہ یہِ مسلہٕ چھُنہٕ نوٚو کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ کانٛہہ مسلہٕ چھُ پیش یِوان حظ، مسلہٕ چھُ پیش یِوان حظ، اِنسان گژھِ نہٕ یہِ سمجھُن کہِ اتھ مسلس کتہِ چھُ قرآن تہٕ حدیث ٹُو the point ونان حظ۔ أکِس مُسلمانس پزِ یہِ ایٖمان تھاوُن کہِ سٲنِس قرآنس منٛز چھُ پرٛٮ۪تھ کُنہِ چیٖزُک حل۔ تِکیازِ اللہ تعالیٰ سُنٛد دعویٰ چھُ، "ما فرطنا فی الکتاب من شیء"۔ اَسہِ تھٲو نہٕ یتھ قرآنس منٛز کُنہِ قٕسمٕچ کٔمی۔ وۄنۍ یُس کٔمی ہُنٛد دعویٰ کرِ، سُہ کُس آسہِ؟ سُہ آسہِ جٲہِل۔ سُہ آسہِ جٲہِل۔ کیازِ؟ عٲلمس چھِ پنٕنۍ نظر آسان۔ عٲلمس چھِ آسان پنٕنۍ نظر۔ تِم چھِ وٕچھان، وٕچھ حظ، بہٕ وَنان چھُس، أزکِس زمانس منٛز یہِ کور کرُن کہِ مثلاً، کٔمۍ عٲلمن کوٚر کتھ چھُ ووٚنمُت، اکھ بٹن چھِ دباوان، سورُے چھُ برونٛہہ کُن یِوان۔ مگر تتھ زمانس منٛز ییٚمہِ ساتہٕ یہِ ٹیکنالوجی ٲس، أکِس انسانس کتہِ ٲس نظر کہِ کُس انسان کپٲرۍ کپٲرۍ چھُ پوٚکمُت، یہِ کر چھُ زامُت، کٔمِس سمکھیو؟ یہِ ریکارڈ اوسُے نہٕ، یہِ ڈاٹا اوسُے نہٕ حظ۔ یہِ کتہِ اوس؟ یہِ اوس ییٚتہِ۔ اللہ تعالیٰ ہن چھِ یِم انسان دُنیاہس بنٲومٕتۍ۔ علامہ ابن تیمیہ چھُنہ، ابن تیمیہ، ییٚلہِ أسۍ چھِنہ تٔمۍ سٕنٛدِ لایفہِ کران حظ شُمار، تٔمِس چھِ یِوان أکِس دۄہس 40 پیج۔ تٔمۍ چھِ لیکھمٕتۍ أکِس دۄہس، ییٚلہِ أسۍ تَمہِ زندگی کران حصہٕ، کۭتِس ٹایمس چھُ اوسمُت سُہ زِندٕ تہٕ کۭژاہ کِتاب تٔمۍ لیچھمٕژ۔ أکِس دۄہس چھِ یِوان تٔمِس کٔژ پیج؟ أکِس پیجس چھِ بنان آز ییٚتہِ کِتاب۔ ابن تیمیہ سٕنٛدِس أکِس پیجس بنہِ آز مُکمل کِتاب۔ تٔمۍ کۭتیاہ پیج لیکھمٕتۍ دۄہس؟ یہِ کتہِ آو یہِ طاقت؟ علامہ سرخسی چھُ لیکھان کتاب المبسوط 12 ؤرین پٮ۪ٹھ۔ کتہِ چھُ لیکھان؟ کرٛیٖلِس منٛز۔ یہِ کتہِ آو یہِ طاقت؟ امام بخاری چھُ لۄکُٹ، 18 وُہُر۔ اگر تۄہہِ پرٛژھو نا، راتھ کیٛاہ اوسُس سیُن گرِ، کٲنٛسہِ آسہِ نہٕ پَے۔ 1000 حدیث کوٚرُکھ تٔمِس خلط ملط، تٔمۍ پٔر برابر بیٚیہِ تہِ حظ۔ بیٚیہِ ما چھُ یہِ مثلاً، اَتھ منٛز چھِ ناو تہِ کُنی۔ اکھ مثال، مسلہٕ آو فقہ اسلامس منٛز، وٕچھ نظر کِتھ پٲٹھۍ چھِ آسان حظ۔ کمپیوٹر سسٹم چھُنہٕ آسان، بوفے سسٹم۔ کٲنٛسہِ چھُوا کھیوٚمُت بوفیَس منٛز؟ ژےٚ کَتہِ؟ بنگلور۔ لداخ؟ تَتہِ چھا بوفے؟ بوفے سسٹم کیٛاہ چھُ؟ وٕنکیٚس چھِنہٕ کٔشیٖرِ منٛز اَمہِ قٕسمٕکۍ ہوٹل، تہٕ عنقریٖب آسن۔ تُہۍ حظ کٔرِو یہِ کوٗشِش۔ ہوٹلن ہُنٛد اکھ، ریسٹورنٹن ہُنٛد اکھ طریٖقہٕ چھُ بوفے سسٹم۔ سُہ کیٛاہ چھُ؟ مثلاً اِنسان ژاو، اَتہِ چھِ ورایٹیز آسان مُختٔلِف۔ کیٛاہ چھِ آسان؟ مُختٔلِف ورایٹیز آسان۔ 5، 10، 15، 20، 100۔ اَتہِ چھُ اِنسان گژھان تہٕ ییٚمِس ییٖژاہ مرضی، سُہ چھُ کھٮ۪وان حظ۔ بِل چھِ دِوان اَکٕے، اَکٕے بِل۔ مثلاً أسۍ اگر اَژو حظ، أڑۍ کھٮ۪ن اَسہِ منٛز 10 ورایٹی، أڑۍ کھٮ۪ن، ہُہ تہِ دی 1000، یہِ تہِ دی 1000۔ اَمہِ قٕسمٕکۍ ریسٹورنٹ ییٚمہِ ساتہٕ دُنیاہَس منٛز مُتعارف گٔے، کٔشیٖرِ منٛز ما آیہِ یِم، مگر دُنیاہَس منٛز آیہِ اَمہِ کھۄتہٕ برونٛٹھ حظ۔ تیٚلہِ آسو أسۍ زینان، ییٚلہِ دُنیاہَس منٛز اَمہِ قٕسمٕکۍ ریسٹورنٹ۔ اَتہِ کیٛاہ چھُ آسان؟ اَتہِ چھُ آسان عوامَس دِنۍ پرٛٮ۪تھ کانٛہہ، دَپان ہے بہٕ کھٮ۪مہٕ ہا سٲرٕے پرٛٮ۪تھ کانٛہہ ورایٹی۔ وَلہٕ پَکھ سا برونٛٹھ۔ پَتہٕ چھِنہٕ کھٮ۪وان سٲری اِنسان، البتہ ساری منٛز چھُ، تہٕ تَتھ چھُ آسان تیُتھُے قۭمَتھ تہِ بٔرِتھ حظ۔ ییٚمۍ چھُ لداخ کھیوٚمُت، تِمَن چھا پَے پَتہٕ کیٛاہ کھیوٚن حظ۔ ییٚمہِ ساتہٕ دُنیاہَس منٛز اَمہِ قٕسمٕکۍ ریسٹورنٹ مُتعارف گٔے، یہِ مسلہٕ گوٚو علماہن درمیان۔ کیٛاہ؟ اَتھ کیٛاہ کَرو أسۍ؟ اَہَن حظ، یہِ چھُ دِوان 1000 رۄپیہِ، یہِ چھُ کھٮ۪وان 10 چیٖز علاوٕ، یہِ چھُ دِوان 1000، یہِ چھُ کھٮ۪وان۔ کھٮ۪نَس منٛز چھِ برابر سٲری؟ کھٮ۪نَس منٛز چھا سٲری برابر؟ اَتھ مسلَس کیٛاہ جواب دِمو؟ مینوٗ چھُ سارنٕے خٲطرٕ اَکوے، البتہ کھٮ۪نہٕ وٲلۍ چھِ مُختٔلِف، البتہ ریٹ چھِ کُنی۔ ییٚمہِ ساتہٕ یہِ مسلہٕ دُنیاہَس منٛز پیش آو، علماء کٔر اجتہاد، تِمن کیٛاہ اوس ڈاٹا؟ تِمن اوس ڈاٹا یہِ۔ یِتھے پٲٹھۍ چھُ پرٛٲنِس زمانس منٛز، ییٚمہِ ساتہٕ اسلام پھٔہلیو، مکہ مدینہ درٛاو نٮ۪بر حض، تَمہِ ساتہٕ کٕم آسہٕ یِم مےٚ دُنیاہَس منٛز ترقی مُلک، مثلاً عراق تہِ اوس، شام اوس، یُس پرٛٲنۍ مُلک ٲسۍ۔ عرب کیٛاہ ٲسۍ؟ تِم ٲسۍ بِچٲرۍ کھٮ۪وان یِمَے کھٔزٕر تہٕ دۄد چٮ۪وان۔ ہُم ٲسۍ جان ٹھاٹھ باٹھ سۭتۍ زندگی گُزاران۔ شامَس منٛز تہٕ عراقَس منٛز وٕچھ مُسلمانو حمام۔ کیٛاہ وٕچھِکھ؟ حمام کیٛاہ گوٚو؟ باتھ روٗم کیٛاہ گوٚو؟ تَتہِ کیٛاہ کران؟ حمام چھِ عراقس تہٕ شامس منٛز، چوٗنٛکہِ یِم چھِ سرد علاقہٕ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ، اَتہِ چھِ کمرشل مقصد خٲطرٕ لُکھ بناوان حض اکھ حوض اکھ، یا تِم چھِ بناوان سرٛانہٕ کُٹھۍ۔ تَتہِ چھُ آسان گرم آب۔ کیٛاہ چھُ آسان؟ گرم آب۔ اور چھُ آسان اِنسان سرٛان کرنہٕ خٲطرٕ۔ ٹکٹ چھُ یا پونٛسہٕ چھُ سارنٕے اَکُے دیُن۔ مثلاً 2 مِنٹ کھیٚیہِ کٲنٛسہِ، کُنہِ جایہِ چھِ ٹکٹ گژھان 2 دینار یا 2 درہم۔ وۄنۍ یِم اندر اَژان حض، ژٕ کٔژ بالٹی چھُکھ خرچاوان آبَس؟ اکھ۔ ژٕ؟ اکھ۔ کیٛاہ گوٚو؟ ژٕ؟ زٕ۔ ژٕ؟ أڑۍ چھِ خرچاوان 10 تہِ، أڑۍ خرچاوان اَکوے حض، أڑۍ چھِ خرچاوان زٕ۔ آب ما چھِ کران برابر سٲری؟ مگر بۄنہٕ کَنہِ، نٮ۪بر کَنہِ کیٛاہ چھُ؟ ریٹ چھِ کُنی حض۔ یہِ مسلہٕ چھُ تَمہِ ساتہٕ علماء دیُتمُت جٲیز قرار۔ یہِ مسلہٕ چھُ تَمہِ ساتہٕ، ییٚلہِ زَن اَتھ گٔے 1200 ؤری منٛز۔ کٔژ ؤری گٔے؟ یہِ ڈاٹا کَتہِ آو؟ یہِ اوس آلریڈی موٗجوٗد حض۔ اَسہِ نہٕ کینٛہہ، اَسہِ اگر کالُک بَتہٕ پرٛژھن حض، سیُن کیٛاہ اوس، تیٚلہِ لَگہِ نہٕ اَسہِ پَے۔ علماءن ٲس نظر حض، ییٚمہِ ساتہٕ یِم مسٲیِل فقہ اسلامس منٛز آیہِ، کہِ ییٚمہِ ساتہٕ مُسلمانو وٕچھ شامس تہٕ عراقس منٛز حمام استعمال، اَتہِ چھِ کُنی ٹکٹ، حُکُم کیٛاہ چھُ؟ تَمہِ ساتہٕ چھُ مُسلمانو یہِ جٲیز قرار۔ اور یِہوٚے ییٚمہِ ساتہٕ بوفے سسٹم آو، برابر یہِ کوٚرُکھ تٔتھۍ پٮ۪ٹھ حض۔ دوٚپُکھ، یِتھ پٲٹھۍ حمامس منٛز اکھ اِنسان اَکہِ حساب خرچاوان آب، یہِ چھُ خرچاوان بیٚکہِ حساب، یِتھَے پٲٹھۍ چھُ یہِ کھٮ۪وان اَکہِ حساب، یہِ کھٮ۪وان۔ ییٚلہِ ہُہ چھُ جٲیز، یہِ تہِ چھُ۔ گوٚو، اَمہِ ساتہٕ چھِ علماءن ہٕنٛز ذمہٕ دٲری۔ اللہ تعالیٰ کیٛاہ فرمان؟ ما فرطنا فی الکتاب من، اللہ تعالیٰ ہن چھِنہٕ یَتھ کِتابہِ منٛز کُنہِ قٕسمٕچ کمی تھٲومٕژ۔ ہمارے ہر مسئلے کا کیا ہے حل؟ قرآن کے اندر ہے۔ مگر کٔمِس میلہِ؟ یُس اَتھ پٮ۪ٹھ غور کرِ۔ مےٚ ووٚن نا گۄڈَے، اَسہِ کیٛاہ چھِ؟ اَسہِ چھِ پرابلم کہِ أسۍ چھِ خاندٲنی اہلِ۔ أسۍ چھِنہٕ سُہ اہلِ حدیث کینٛہہ یِم سٲنۍ بُزرگ ٲسۍ، یِمو کانٛہہ چیٖز باطلس مُقابل حق زٲنِتھ تَتھ اتباع کٔر۔ أسۍ کیٛاہ چھِ؟ مول اوس اہلِ حدیث، بہٕ تہِ چھُس اہلِ حدیث۔ یہِ چھِ سٲنۍ پرابلم حض۔ اور آگے دیکھو ہوتا ہے کیا، یہِ کۭژاہ خرٲبی گژھِ۔ آز چھِنہ بَنیمٕتۍ، آز چھِ بَنیمٕتۍ حنبلی سلفی۔ کیٛاہ چھِ؟ ییٚتہِ چھِ اَکھ پارٹی، تِم چھِ اَتھٕ گنٛڈان کَتہِ نَس؟ نَرِ۔ آگے آگے دیکھو ہوتا ہے کیا۔ اصلی یُس اہل حدیثس روو، سُہ روو منہج الاستدلال۔ تہِ کیٛاہ گوٚو؟ منہج الاستدلال۔ اگر أزیُک اہل حدیث ونان چھُنہ، یتھ مسلس منٛز چھُ اختلاف، اتھ منٛز چھُ اکھ قول یہِ تہِ، آز رٹو یِہوٚے، یِہوٚے چھِ خرٲبی، یِہوٚے چھِ۔ تیٚلہِ کیٛاہ ٲسۍ أمِس کران؟ اہل حدیث سُنٛد منہج استدلال کیٛاہ چھُ؟ یہِ چھُ رٹان اختلافی مسلس منٛز قوی۔ یہِ چھُ رٹان اختلافی مسلس منٛز قوی۔ کٲنٛسہِ چھُ آسان اختلافی مسلس منٛز کانٛہہ چیٖز، اگرچہِ ضعیف آسہِ، مگر سُہ چھُ آسان أمِس پننِس مذہبس موافق۔ یۄس تہِ شریعت عملاوان چھِ دُنیاہس منٛز، امیُک لُبِ لباب چھِ یِمے پانٛژھ چیٖز: حفظ الدین، حفظ النفس، حفظ العقل، حفظ المال تہٕ حفظ النسل۔ یِمے پانٛژھ۔ سورُے یہِ تُہۍ وٕچھان چھِو نا، A to Z دیٖن، سُہ چھُ یِمنٕے پانٛژن چیٖزن ہُنٛد تکمیٖل کران۔ اگر أسۍ وۄنۍ یِہوٚے قٲیدٕ کرو استعمال کتہِ نَس؟ کووِڈس پٮ۪ٹھ حظ۔ اگر اکہِ طرفہٕ چھُ نماز قٲیِم کرٕنۍ، کیٛاہ چھُ؟ حفظ الدین۔ بیٚیہِ طرفہٕ چھُ انسٲنی نفسس حفاظت کرٕنۍ، کیٛاہ چھُ؟ حفظ النفس۔ ژٕ کیٛاہ کرکھ؟ مقدم کیٛاہ چھُ؟ حفظ النفس۔ پر گرِ نماز۔ کۭتیاہن ونان یہِ کتھ؟ نہ ونان کۭتیاہن؟ گۄڈٕ ترِ فِکرِ کہِ مےٚ وَنیٛاو اَوَے کہِ مقاصد شریعہ کٔمِس پَے؟ الحمدللہ، توتہِ درٛاو واریاہ۔ وۄنۍ زَن وَنہِ اِنسان یِہوٚے کَتھ مسجد منٛز۔ تَتہِ دَپن، "ہے، أمۍ کیٛاہ ووٚن آز؟ یہِ کیٛاہ، أمِس کیٛاہ بِچٲرۍ؟ مےٚ راتھ چھُ وُچھمُت کانٛہہ، تَتھ ووٚن، یہِ چھِ بدلٕے کَتھ وَنان۔" اَوَے ووٚن مےٚ کہِ ییٚتہِ چھُنہٕ وۄنۍ اگر کٲنٛسہِ آسہِ ہے نا پَے، آسہِ ہے نا کٲنٛسہِ، دَپہِ ہے، "ہے، وَلہٕ مےٚ چھَنہٕ پَے کینٛہہ، مےٚ بوٗز آز نٔو کَتھ، یہِ چھُ دَپان کٲشُر، مےٚ کیٛازِ چھَنہٕ پَے؟ أمۍ کیٛاہ ووٚن یہِ؟" یہِ چھُ یہِ المیہ۔ گوٚو، موجوٗدٕ دورس منٛز کیٛاہ چھُ؟ علماہن ہٕنٛز زیادٕ ذمہٕ دٲری بنان نوازلن منٛز شرعی حکم۔ اتھ منٛز کیٛاہ کیٛاہ چھُ تھاوُن انسان زیادٕ؟ قرآنس منٛز نیرِ، مثلاً، قرآنس سۭتۍ رلہِ کانٛہہ چیٖز۔ مثلاً، ییٚتہِ چھُ جوان چٮ۪وان کوریکس، چھِنہ چٮ۪وان؟ اتھ پٮ۪ٹھ ژھانڈو وۄنۍ شرعی حکم۔ اَمیُک ذِکر آوا؟ یہِ کرو أسۍ قیاس۔ یہِ کرو أسۍ قیاس۔ یا کانٛہہ تہِ میڈِسن کرِ استعمال انسان، ییٚمہِ سۭتۍ نشہ آسہِ گژھان، اتھ کرو قیاس کتھ پٮ۪ٹھ؟ کوٚرا اجتہاد؟ گوٚو قرآن، حدیث، اجماع، قیاس، یِم چھِ ژور متفق علیہ دلیل۔ یِمن پٮ۪ٹھ کرِ انسان عمل، مسائل ہُنٛد حل نیرِ پانے حظ۔ یِمو منٛز نیرِ نہٕ، مقاصد شریعت پٮ۪ٹھ کرو عمل حظ، سورُے نیرِ پانے حظ۔ کُس مسلہٕ چھُنہٕ یتھ متعلق نہٕ علماء کتھ کٔرمٕژ؟ کوئی بھی مسئلہ دِ۔ اکھ مسلہٕ دِ۔ وُنہِ چھِ آسان مسلہٕ پٲدٕ گژھنَے، علماء چھِ آسان بِہِتھٕے۔ اور وٕنکیٚس چھِ دُنیاہَس منٛز یِم نہ اَسہِ واریاہَن جایَن، اَکھ چھُ مکۃ المکرمَس منٛز فقہ اکیڈمی، رابطۃ العالم اسلامی انڈر، تِمَن چھِ آسان ییرلی، یہِ ؤریَس منٛز کوارٹرلی آسان تِمَن اجتماع، ییٚتہِ یِمَن مسٲیلَن پٮ۪ٹھ ڈِسکس چھِ یِوان کرنہٕ۔ IVFس متعلق چھُ 1936 منٛز قرارداد پاس گٔمٕژ۔ اَسہِ کر بوٗز؟ 1936 منٛز گٔمٕژ قرارداد۔ یوٗرپس منٛز کر آسہِ درٛامُت یہِ؟ بہرحال، ونُک چھُ یی مقصد کہِ انسانس چھُ گۄڈٕنیتھ ایمان تھاوُن، میون دیٖن چھُ مُکمل۔ یہِ چھُ پرٛٮ۪تھ کُنہِ زمانہٕ خٲطرٕ صالح تہٕ پرٛٮ۪تھ کُنہِ جایہِ خٲطرٕ کیٛاہ چھُ؟ صالح۔ الی یوم القیامہ، قیامت کِس صُبحس۔